السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، وٕنکیٚس چھِ پوٗرٕ کشمیٖرس منٛز ٹیٖم KYC یُک بیمنا شیلٹر ہومٕچ کتھ یِوان کرنہٕ تہٕ بیٚیہِ یُس زن تتھ چلاوان چھِ یاور احمد، تٔمۍ سٕنٛز کتھ یِوان کرنہٕ۔ سٲنۍ کٲشِر بٲے ییٚمِس زن ناو چھُ ڈاکٹر باری، تٔمۍ چھِ اکھ ویٖڈیو سوشل میٖڈیاہس پٮ۪ٹھ اپلوڈ کوٚرمُت، یتھ منٛز سُہ دعویٰ چھُ کران کہِ یہِ زن یِم ہاوان چھِ، أسۍ چھِ یتھ KYC shelter homes روزن والٮ۪ن نفرن واریاہ فیسلٹی دِوان۔ یہِ بوے چھُ پننِس ویٖڈیوس منٛز ونان کہِ یِم ہسا چھِ بالکل اپُز دعویٰ کران یِم۔ تہٕ اَمِچ چھِ وۄنۍ اکھ کال ریکارڈنگ پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان۔ سۄ کال ریکارڈنگ تہِ بوزناوو تۄہہِ أسۍ، مگر تَمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چینل آسہِ سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ بوٗزِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یتھ ویٖڈیو برونٛہہ کُن مزید کتھ۔ میں نہیں جانتا ہوں اس کو۔ نہیں، میرے ساتھ۔ اپنے آفس میں بات کرو۔ خود بات کر، دیکھ، میں نہیں جانتا ہوں کسی مصدق کو۔ میں نہیں جانتا۔ یہ آپ کو پھر، اچھا، چلو ٹھیک ہے، یاور کو تو آپ کو کرنا ہی کرنا ہے، وہ تو جیل چلا جائے گا۔ مصدق کا کیا، وہ بھی تو ایسا ہی کچھ کر رہا ہے، اس کا بھی آپ؟ میں نے یاور کو ایک کہا بھی مجھ سے ملے۔ مصدق کا بھی ہے مجھے تھوڑے ثبوت۔ ہے تو بہت سارے ثبوت ہے۔ پہلے ایک KYC کو ڈالیں گے، پھر اس کے بعد دوسرا آٹومیٹکلی پھنسے گا۔ میں اب کچھ کہہ ہی نہیں سکتی ہوں، یہ تو بہت بڑے ثبوت ہیں۔ اور ایک چیز کر نا، یاور سے بات کر، بول مصدق کے بارے میں ہر ایک چیز ہے، اس کے پاس بہت ایویڈنس ہے۔ ہاں، تیری قسم۔ مجھے پتا ہے نا دونوں کی پرابلمس، دونوں کے فون رڈار پہ ہے میری جگہ۔ ہیلو، ہیلو۔ سنا آپ نے؟ ہاں، میں نے سنا۔ اس کو بولو، اگر میں نے تمہارا یاور۔ دوٚپُس کر اپلوڈ، ییٚلہِ بہٕ غلط چھُس، بہٕ دوٚپُس کر اپلوڈ۔ غلط ہو، غلط ہو۔ دوستو، ریکارڈنگ آسیو تۄہہِ پوٗرٕ بوٗزمٕژ، تُہنٛز کیٛاہ راے چھِ یتھ ویٖڈیوس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نِس ویٖڈیوس منٛز، توٚتام تام سارنٕے خدا حافظ۔